وۄنۍ یہِ کیاہ کران یور بہٕ کرے بہٕ فون أمی دوٚپ بہٕ چھَس گرِ چھِ مےٚ یِہوے اَپُز وَنان ہیلو ژٕ کَتی بایَس مٲلِس سۭتۍ شاپِنگ کرنہِ سِٹی مال مےٚ دوٚپ درٛوگۍ درٛوگۍ پَلو وَنو کیٛاہ ژٕ کَتہِ بٔے بہٕ چھُس برابر تٔتسٕے ییٚتٮ۪ن ژٕ ریڈ وٲلِس چھَکھ وَنان ڈایَن ہَتَن ہٕنٛدۍ کِس جاکٹَس بہٕ دِمَے 250 رۄپیہِ ژٕ کَر کٲم أمِس وَن میون یہِ چھُ مےٚ یارٕ یہِ دِی یہِ مُفتُے سِٹی مال اَتے ژےٚ نَے مول چھُے تور گوٚمُت تیٚلہِ بیٚیہِ ژےٚ چھا پَتہ بٲیِس چٲنِس پٮ۪ٹھ چھِ أکِس دۄہَس منٛز کَم سے کَم 200-300 لٔڑکی مَران کیازِ ژٕ کیاہ ہَسپَتالُک بیٚڈ چھُکھ ریلوے تام چھُ گژھُن ہے وَلسا وَلسا ہے گۄڈٕ وَن تہٕ مےٚ کِراے کۭژاہ چھِ کِراے ہٮ۪مہٕ ژےٚ 100 رۄپیہِ یہِ چھُ زیادٕ گژھان اچھا تُل 90 رۄپیہِ ہٮ۪مہٕ سُہ چھُ ییٚتٮ۪ن ریلوے کَتٮ۪ن ییٚتٮ۪ن چھُ سُہ ریلوے ییٚتٮ۪ن ییٚتٮ۪ن حظ اَوے کیاہ ہُتٮ۪ن تیٚلہِ کر کٲم یہِ نٔر تھا بۄن پَہمَتھ یِم ٹرین ٹاس دِی چکرس اوٚنمکھ ییٚتہِ چھے وارا عید ییٚتہِ چھِ پارکہِ منٛز وارا ییٚتہِ چھِ لٔڑکی تہِ وارا نظر تھٲیزِ بۄن کُن یِم کٲنٛسہِ اَتہِ لاینا پَتہٕ چھِ پٔتمہِ لَٹہِ تہِ دیانٕے پٔتمہِ یہِ چوب یہِ چھُنہٕ چھُکھ یِمن لٔڑکِیَن کُن بیٚیہِ تھوٚن ژھۄپ کٔرِتھ تھا نظر بۄن کُن ژےٚ چھی گاش تھوٚکمُت أمِس لَڑِ چھَنہ لیدٕر اکھ أمۍ سٕنٛدِ کھۄتہٕ رٕژ ژےٚ کیاہ ووٚنُت کیاہ کٲنٛسے کُن وُچھزِ نہٕ हेलो हाँ बोलो हेलो हाँ जी बोलिए कहाँ रहता हूँ मैं श्रीनगर में रहती हूँ मैं श्रीनगर हूँ मैं तो श्रीनगर हूँ आप श्रीनगर में हो किस जगह पे मैं पुलवामा हाँ पुलवामा पुलवामा مطلب وۄنۍ ییٚلہِ اِنسان زیادٕ رُت اوس پَتہٕ چھُنہٕ گژھان نٮ۪بر نیرُن مُشکِل پَتہ چھے پانَس ہیلو عایشہ تہٕ چون قسم تہٕ ژٕے مرتم بہٕ صرف چون ژٕ دِ مےٚ اَکہِ لَٹہِ معٲفی ژےٚ بغٲر گژھ نہٕ بہٕ کُنُے بہٕ صرف چون صرف اَکہِ لَٹہِ مہربٲنی کٔرِتھ اَکہِ لَٹہِ دِ ژٕ معٲفی بہٕ دِمہٕ ہا معٲفی مگر بہٕ کَتہِ چھَس عایشہ بہٕ چھَس علیٖزا اَدٕ پیٚو نہ تاوَن ژے اوسَے وَنان تُلہٕ بِہو بہٕ زانَتھ کۄس کَران بوز تیٚلہِ بٲیِس چٲنِس چھِ آسان أنٛدۍ أنٛدۍ أکِس دۄہَس منٛز کَم سے کَم 20-30 لٔڑکی کیازِ ژٕ کیاہ ریڈَس پٮ۪ٹھ جان چھُکھا کٕنان ژٕ کُس پاگل چھُکھ بوز تیٚلہِ بٲیِس چٲنِس چھِ یہِ چھُے مگر پوٚز بٲیِس چٲنِس چھِ صُبحٲے صُبحٲے آسان 20-30 لٔڑکی پیاران کیازِ ژٕ کیاہ سومو ڈیور چھُکھا ٹانگڑ چھُکھ چلاوان